زٔمیٖن نو پتھ رَٹ زٮ۪و، قطرس دٔریاو پیو چو، قطرن دٔریاو چو، الفقر من اللہ، لوٚبُتھٕے تہٕ لوٚبُتھ کیٛاہ۔ مومِن صٲب چھِ ٲسۍ مٕتۍ تھدِ پایِکۍ شٲعر۔ اَتہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ اگست تہٕ یِہُس کوٚر اَسہِ 1 سپٹمبر، تہٕ اللہ تعالیٰ سُنٛد اوس عنایت کہِ یُس اَسہِ 1 سپٹمبر اللہ تعالیٰ ہن چُنوو تہٕ یہِ آو سُہ رُت دۄہ تہِ، رٕتۍ دۄہ تہِ چھِ نۄم۔ آز چھِ میلادِ شریٖف دۄہ۔ رَچھ پنجرس منٛز یُس نہٕ مریضا، سُے بول باشا بوز کنو یُس نہٕ خریٖزا۔ تۄہہِ نِش یژھو زانُن امیُک مطلب کیٛاہ چھُ باسان؟ امیُک مطلب چھُ سُے بُلسیف نیومُت پتہٕ تہٕ ییٚتی چھِ وٕنکیٚس تشریٖف تھٲیِتھ۔ أسۍ چھِ مۄردٕ تہٕ یِم چھِ زِندٕ۔ أسۍ یژھو زانُن تتھ دۄہس منٛز یِم زن آز برونٛٹھ 200 ؤری، یِتھ کٔنۍ تۄہہِ فرموو، قلم بُلند صٲب ٲسۍ ییٚتہِ اتیُک انتظام کران، یتھ زن أسۍ ونو کہِ دمٲلۍ وغیرہ ہُنٛد انعقاد اوس یِوان کرنہٕ۔ کیٛاہ تتھ منٛز سپدیوا کینٛہہ تبدیٖلی وقتس سۭتۍ سۭتۍ، چونکہ آز اوس ژوٗرمِس ژور ووت، یِہُنٛد دستِ مُبارک ووت توٚتُتھ تہٕ یِمو روٚٹ انعام۔ یہِ اوس کرم بُلند صٲبُن تہٕ مومِن صٲبنِچ کتھے، مطلب، یِم کیٛاہ آسہٕ۔ کرم صٲبِ بُلند، یُس یہِ ہسا یہِ طٲلب چھُ مومِن صٲبُن، اکھ طٲلبو منٛزٕ، طٲلبن منٛز چھِ یِمن یہِ ہسا یہِ، حظ یہِ سۄچھ صٲب، ابراہیم صٲبِ تلنگام، یہِ حظ یہِ، بیٚیہِ چھِ دَپان مِسکِن صٲب تہِ ہسا چھُ یِہُنٛد، یُس ییٚتہِ چھُ کویلہٕ مِسکِن صٲب اکھ۔ بیٚیہِ چھُ یہِ حظ یہِ، اَتھ کیٛاہ چھِ وَنان، محموٗد۔ مومِن صٲبو ہوش دِلس کر ییٚمہِ زمانَے، مومِن ٲسِتھ یِتھ نہٕ شِرکُک واز پرکھ زانٛہہ۔ سُے بُلبُلا رَچھ پنجرس منٛز یُس نہٕ مریضا، سُے بول باشا بوز کنو یُس نہٕ خریٖزا۔ بسم اللہ الرحمن الرحیم، السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت۔ چوٗنٛکہِ آز کرو أسۍ کتھ 1 سپٹمبر 2025، بروز ژٔنٛدٕروار، عرس مبارک جناب حضرت مومن صٲبِ شاہ رحمتہ اللہ علیہ۔ سانہِ وادی کٔشیٖرِ ہٕنٛز شان چھِ شٲعری منٛز اکھ نوٚن تعارُف لبنہٕ یِوان چھُ، یِمو زن تِم طٲلبن ہٕنٛز، یعنی کہِ أسۍ ونو تِمن نصیحت کٔرمٕژ چھِ، اور یِم زن وقتس سۭتۍ سۭتۍ یِمو زن سُہ مقام فتح کوٚر تہٕ انسانس اکھ الگ حٲرانگی محسوٗس گژھان چھِ۔ یِمو منٛز سۄچھ کرٛال صٲب رحمتہ اللہ علیہ، یِم زن فرماوان تہِ چھِ، سۄچھ کرٛال کران تس پیوندٕ، یس آسہِ دِلس صفٲیی، چھٔلِتھ پانس دیُن گژھِ رنٛدٕ خۄداوندِ الہی۔ اور امہِ مزید تِمن صوٗفی بُزرگن ہٕنٛز نصیحت لٔبمٕژ چھِ، یِم زن وٕنکیٚس تہِ اکھ تارکہٕ سٕنٛدۍ پٲٹھۍ پرٛزلان چھِ سانہِ وادی کٔشیٖرِ اندر۔ چاہے أسۍ کتھ کرو شٲعری طور، یا چاہے أسۍ کتھ کرو تِہنٛزِ بُزرگی طور، یا چاہے أسۍ کتھ کرو تِہنٛدِ وۄتھنہٕ مُطابق، وۄتھنہٕ بیٚہنہٕ مُطابق، یا امہِ مزید تِہنٛدِ حالاتِ زندگی سۭتۍ جُڑِتھ یۄس تہِ کانٛہہ کتھ چھِ، سۄ چھِ أکِس انسان سٕنٛدِ دٮ۪ماغ خٲطرٕ حٲرانگی محسوٗس سپدان۔ اور وٕنکیٚس عرس مبارکُک انعقاد سپدان، یتھ منٛز زن Art of Culture and Language کہِ طرفہٕ تعاوُن دِنہٕ آو تہٕ امہِ مزید کشمیر گلوکار سوسایٹی کہِ طرفہٕ تعاوُن دِنہٕ آو، یتھ منٛز زن آز دۄیہِ دۄہس محفلِ سماعُک انعقاد کرنہٕ آو، یِم تہِ وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف فنکار یتھ عرس مبارکس منٛز شرکت کٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے تہٕ مومن صٲبِ شاہ رحمتہ اللہ علیہ سٕنٛدۍ اشعار پٔرِتھ یتھ محفلِ سماعٕچ رنگت دِنہٕ آے۔ اور أسۍ ونو مومن صٲبِ شاہ رحمتہ اللہ علیہ سٕنٛدِ انتظامیہ یعنی کہِ کمیٹی طرفہٕ ٲسۍ تِم انتظامات کرنہٕ آمٕتۍ مہمانن خٲطرٕ، عقیدت مندن ہٕنٛدِ خٲطرٕ، تاکہِ یِمن پژھٮ۪ن، یِمن مہمانن گژھِ ہاو نہٕ کانٛہہ تہِ کمی یِہنٛدِس خدمتس منٛز۔ أسۍ کرو کتھ کھٮ۪ن چٮ۪نٕچ یا ادبُک و احترامُک اوس خیال تھاونہٕ آمُت انتظامیہ کمیٹی مومن صٲب ببگام رحمتہ اللہ علیہ سٕنٛدِ طرفہٕ۔ تۄہہِ تام واتناونٕچ کرو کوٗشِش۔ یہِ عرس مبارک چھُ ببگام علاقس منٛز بناونہٕ یِوان، یُس زن ضلع پُلوامہِ پٮ۪ٹھ 5 پٮ۪ٹھ 8 کلوٗمیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ چھُ، ییٚتہِ زن مومن صٲب شاہ رحمتہ اللہ علیہ وٕنکیٚس مدفوٗن چھِ تہٕ تِہُنٛد زیارت شریٖف وٕنکیٚس زیرِ تعمیٖر تہِ سپدان۔ اسہِ سۭتۍ چھِ وٕنکیٚس عظیٖم شخصیت، یِم زن مومن صٲب شاہ رحمتہ اللہ علیہ سٕنٛدِس خاندانس سۭتۍ تعلق تھاوان چھِ۔ عبدالرشید صٲب چھُ یِہُنٛد ناو۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، زانو ییٚمہِ عرس مبارک کہِ حوالہٕ تہٕ مزید زانو مومن صٲب شاہ رحمتہ اللہ علیہ سٕنٛدِ حالت زندگی مطابق۔ یِم تہِ یار دوس وٕچھان چھِ، تِم واتناون ضروٗر یہِ پروگرام زیادٕ سے زیادٕ لُکن تام۔ کمنٹ سیکشنس منٛز کرن ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد چھُ زانُن آز، 1 سپٹمبر 2025، یہِ عرس مبارک مناونہٕ یِوان، کیٛاہ مُدعا مقصد چھُ تہٕ یہِ کتھ وجہس پٮ۪ٹھ چھُ مناونہٕ یِوان، یہِ فرمٲیتو جناب۔ نحمده ونصلي على رسوله الكريم، اما بعد، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اللہ تعالیٰ سٕنٛزِ مہربٲنی سۭتۍ اَسہِ پننِس یِم حضرت مومن شاہ صٲب، یِم معرفتٕکۍ بادشاہ چھِ، آز چھُ یِہُنٛدُے دۄہ۔ الحمدللہ، اللہ تعالیٰ ہن دیُت تَتھ، اوس 17 اگست آسان، تہٕ پتہٕ گوٚو یہِ کینٛژھو حالاتو موٗجوٗب کوٚر اَسہِ یہِ ڈِفر۔ تہٕ آیندٕ خٲطرٕ آسہِ یہِ پننِسٕے دۄہس پٮ۪ٹھ آسان انشاءاللہ الرحمن 17 اگست۔ تہٕ یِہُس کوٚر اَسہِ 1 سپٹمبر۔ تہٕ اللہ تعالیٰ سُنٛد اوس عنایت کہِ یُس اَسہِ 1 سپٹمبر اللہ تعالیٰ ہن چُنوو، تہٕ یہِ اوس رُت دۄہ تہِ، رٕتۍ دۄہ تہِ چھِ نۄم۔ آز چھِ میٖلادِ شریٖفٕکۍ دۄہ، الحمدللہ۔ تہٕ آز اوس نہٕ اَسہِ وہمو گُمانس منٛزٕے ییٚمہِ آیہِ زن آز یہِ جلسے مُبارک گوٚو۔ تہٕ اللہ تعالیٰ سٕنٛز مہربٲنی تہٕ کرم، بیٚیہِ چھُ ییٚمہِ سُنٛد سُے محبت دِلس منٛز پیٖرِ کٲملہِ سُنٛد لوٗکن، آز آیہِ سانہِ ایکسپیکٹیشنہِ تہِ واریاہ زیادٕ لوٗکھ۔ تہٕ انتظامُک اوس یہِ کہِ ییٚتہِ اوس واریاہ، چھِ اَسہِ وٕنکیٚس تہِ یہِ حظ یہِ ییٚتہِ کٔمی، ییٚمہِ جایہِ ہٕنٛز تنگی چھِ، مطلب تۄہہِ وٕچھوٕ پانہٕ تہِ، اَتھ چھُنہٕ، زیرِ تعمیٖر چھُ اَتھ چلان، اَتھ چھُ گورمنٹُک تعاوُن ضروٗرت اَسہِ، مطلب اَتھ چھِ زٔمیٖن اورٕ، اَتھ سۭتۍ چھِ اَسہِ یہِ حظ یہِ کٲم کَرٕنۍ، تہٕ اَتھ منٛز چھُ گورمنٹُک مدد ضروٗرت، تہٕ أسۍ ہٮ۪کو اَتھ یُس زَن اَتھ احاطہٕ چھُ، یہِ ہٮ۪کو بَڑٲیِتھ، ییٚتٮ۪تھ زَن زیادٕ کھۄتہٕ زیادٕ لوٗکھ ہٮ۪کَن۔ چھِ اُمید کہِ تُہٕنٛز تہِ یۄس زَن کوٗشِش چھِ، سۄ واتہِ کُنہِ نَتہٕ کُنہِ انتظامیہَس تانۍ۔ اور انشاءاللہ یَتھ یِم تہِ زَن عقیٖدت مندان یَتھ زیارت شریٖفَس پٮ۪ٹھ یِن، تِمن گژھِ نہٕ کانٛہہ تہِ کٔمی محسوٗس ییٚتہِ۔ اور آز أسۍ اگر کَتھ کَرو، 2005 مَناونہٕ آو، یہِ کَتھ وجہَس پٮ۪ٹھ چھُ مَناونہٕ یِوان مومِن صٲبِ ببگام رحمتہ اللہ علیہ سُنٛد عُرُس؟ مومِن صٲب ببگام سُنٛد وۄرُس چھُ یِوان مَناونہٕ آز برونٛٹھ 200، 250 ؤری، 300 ؤری برونٛہہ، ییٚمہِ ساتہٕ حالے حیات چھِ ٲسمٕتۍ پانہٕ یَتھ دُنیاہَس اندر مومِن صٲب، تِہِنٛدِ وقتہٕ پٮ۪ٹھ چھُ اوسمُت یہِ چلان۔ مطلب، یِمن چھُ اوسمُت یہِ اَکُے دۄہ نہٕ مُقرر کینٛہہ، یہِ اوس آسان میکسِمم ییٚتھۍ اگست سپٹمبرس منٛز۔ اَتھ چھُ کرم صٲبِ بُلند، یُس یہِ ہسا یہِ طٲلب چھُ مومِن صٲبُن، اکھ طٲلبو منٛزٕ، طٲلبن منٛز چھِ یِمن یہِ ہسا یہِ حظ یہِ سۄچھ صٲب، ابراہیم صٲبِ تلنگام، یہِ حظ یہِ، بیٚیہِ چھِ دَپان مِسکیٖن صٲب تہِ ہسا چھُ یِہُنٛد، یُس ییٚتہِ چھُ کویلہٕ مِسکیٖن صٲب اکھ، بیٚیہِ چھُ یہِ حظ یہِ، اَتھ کیٛاہ چھِ وَنان، محموٗد گٲمی صٲب، تہٕ بیٚیہِ چھُ یِہوٚے کرم بُلند صٲب۔ یِمو منٛز چھُ کرم بُلند صٲب اوسمُت پتہٕ أمِس، یُس أمِس اکھ فن اکھ اوس کران، یُس ییٚتٮ۪تھ اوس یہِ بوٚڑ دۄہ مناوان، یعنی سُے اوس یہِ کران یہِ فنکشن سٹارٹ۔ سُہ چھُ اوسمُت تھدِ پایُک، مطلب تٔمۍ سُنٛد آستانہِ عالیہ چھُ وٕنکیٚس تہِ وہتھورس منٛز، کانجی کُل چھُ شاید تتھ بڈگٲمِس منٛز، ییٚتہِ أمۍ سُنٛد چھُ آستانہِ شریٖف کرم بُلند صٲبُن۔ تِمٕے چھِ ٲسمٕتۍ بناوان ییٚتہِ یہِ وۄرُس۔ تنہٕ پٮ۪ٹھ چھُ یہِ روٗدمُت پکان، یِم پتہٕ تِہنٛدۍ ٲسۍ زُرۍ آز تام، مطلب شیٚیِم پیٖر چھا، سٔتِم پیٖر چھا، تِم ٲسۍ یِوان لگ بگ توٚتَتھ تام، یوٚتام یَتھ سُہ تھوڑا ٹرمایل وقت آو، یِمن دۄہن یِم فنکشن ونکشن گٔیہِ، مطلب تھوڑا اثر انداز، یِم ہٮ۪کہٕ نہٕ گٔژھِتھ، تِمن توٚتام ٲسۍ پکان تِم، مطلب تِم ٲسۍ کالہٕ یِوان، تِم ٲسۍ دِوان پاڑے سٲرسٕے، تِم ٲسۍ وایان سۄرنَے، بیٚیہِ سُہ یہِ حظ یہِ طبلہٕ وغیرہ، ڈوٗلِج ووٗلِج، اَمہِ سۭتۍ ٲس لُکن لگان پتہ کہِ پگاہ چھُ ببگامہِ مومِن صٲبُن وۄرُس۔ تۄہہِ نِش اوس زانُن تَتھ دۄہَس منٛز، یِم زَن آز برونٛٹھ 200 ؤری، یِتھ کٔنۍ تۄہہِ فرموو، کرم بُلند صٲب ٲسۍ ییٚتہِ اَتیُک انتظام کران، یَتھ زَن أسۍ وَنو کہِ دمٲلۍ وغیرہ ہُنٛد انعقاد اوس یِوان کرنہٕ۔ کیٛاہ تَتھ منٛز سپدیوا کینٛہہ تبدیٖلی وقتَس سۭتۍ سۭتۍ، چوٗنٛکہِ آز دورِ جدیٖد چھُ 2025، اَتھ منٛز سپدے کانٛہہ تبدیٖلی؟ تبدیٖلی گٔے یہِ کہِ فنکار روٗدۍ نہٕ تِم کینٛہہ۔ تِم فنکار روٗدۍ نہٕ کینٛہہ، شوقہٕ وٲلۍ تہِ روٗدۍ نہٕ کینٛہہ۔ مطلب، نٔو جماعت آیہِ، نَیَن چھِ یہِ کَمٕے پَہَن۔ البتہ أسۍ کَرو تِہُنٛد شُکریہ، اَکہِ لَٹہِ گٔے أسۍ تِمَن، تِم آیہِ نہٕ یور، یہِ حظ یہِ، یِم وَتورٕکۍ کینٛہہ یور جشن کَرنہِ۔ دوٚپُکھ، ہے، أسۍ یِمو نہٕ۔ پَتہٕ کوٚر اَسہِ پنٛنہِ لیولہِ پٮ۪ٹھ اورٕ یورٕ یہِ یِمَن گٮ۪وَن والٮ۪ن، یِمَن کلچرل اکیڈمی سۭتۍ کوٚر۔ پَتہٕ گوٚو تِمَن فیٖل کہِ اَسہِ ہسا کوٚر غلط۔ تہٕ وۄنۍ چھِ تِم پَرُسہٕ پٮ۪ٹھ آیہِ تِم تہِ، پَرُس کوٚر تِمو تہِ، آ۔ تہِ چھُ بیٚیہِ گوٚو سٹارٹ۔ البتہ تِمن منٛز چھِ سۄ فن یُس چھُ، سُہ چھُ تھوڑا اثر انداز گوٚمُت، تَتھ چھُنہٕ سُہ حساب روٗدمُت کینٛہہ۔ تہٕ نٔو چھِ وۄنۍ نَیہِ طرزٕکۍ کران چھِ۔ تِمن چھُ پگاہ انشاءاللہ پروگرام ییٚتہِ۔ تِم یِن کالے آز، کالے دِن تِم ڈُنڈوٗر وُنڈوٗر، ہُہ یہِ وغٲر شغٲر، پنٕنۍ ایگزسٹنس ہاوان تِم، أسۍ ہسا آیہِ۔ تہٕ کٲلۍکٮ۪تھ پتہٕ چھُ پگاہ صُبحٲے پٮ۪ٹھٕ تِمن دۄہس تۄہہِ نِش اوس زانُن ییٚمہِ پروگرام کہِ حوالہٕ آز دۄہس کٕمن کٕمن تقریٖباتن ہُنٛد انعقاد سپدیو یا کالہٕ پٮ۪ٹھے کٕمن تقریٖباتن ہٕنٛز تیٲری چھِ آسان؟ کالہٕ چھِ آسان ختمات المعظمات، صُبحٲے مطلب چھِ تیٲری گژھان، پتہٕ چھِ لگان یہِ عصرٕ پتہٕ۔ عصرٕ پتہٕ ٲسۍ ختمات المعظمات تہٕ بیٚیہِ اوس پتہٕ، ییٚمہِ ساتہٕ مغرب گوٚو، مغرب پتہٕ ٲس پتہٕ وازٕ خٲنی۔ پتہٕ اوس مفتی صٲب، مفتی شکیل صٲب مصباحی، تِمو دیُت خطاب یوٚتَتھ تام یہِ حظ یہِ عشاء نماز پٔر اَسہِ، لگ بگ 10 بجے کوٚر اَسہِ اختتام۔ تہٕ پتہٕ ٲسۍ کینٛہہ یِم زن عاشق ٲسۍ، مطلب مےٚ نِش ٲسۍ اکھ زٕ نفر، تِمن دوٚپ مےٚ، بَتہٕ پھوٚلہ کھٮ۪تھ تُہۍ کٔرِوا آرام؟ دوٚپُکھ، نہ حظ، أسۍ چھِ آمٕتۍ شبس۔ تہٕ پَتہٕ ٲسۍ شبس تہِ کینٛہہ ییٚتہِ۔ تہٕ آز دۄہس سپدیو محفلہِ سماع۔ آز دۄہس ٲس محفلہِ سماع، سُلی پٮ۪ٹھٕ گٔے شروٗع۔ الحمدللہ، تہٕ اَمہِ خٲطرٕ اوس اَسہِ انتظام تھوٚومُت، یَتھ لوٗکن تہِ گژھِ یہِ پتہ لگٕنۍ، انتظام اوس عالی شان، کھٮ۪ن چٮ۪نُک اوس انتظام، ییٚتیُتھ چھُ یۄس زن اَتھ، یہِ حظ یہِ باقٕے پٮ۪ٹھ سایہِ وایہِ چھُ، اَمیُک انتظام اوس، البتہ جگہ چھِ کٔمی پہن، تہٕ اَتھ چھِ أسۍ انشاءاللہ گورنمنٹن دیُت اَسہِ سپورٹ، یُس اَسہِ یوٚتام نہ اوس سپورٹ تہِ دیُت تِمو، یُس اَسہِ وٕنیُک تام بنوو، اَتھ کوٚر گورنمنٹ اَسہِ سپورٹ، اَدٕ ہیوٚک اَسہِ ییٖژہن اَتھ کٔڑِتھ، میٚژ ویٚژ اورٕ یورٕ تُلِتھ کٔرِتھ تہٕ پٕلین کٔرِتھ، تہٕ آیندٕ خٲطرٕ چھِ اَتھ اَسہِ وُنہِ مزیٖد بیٚیہِ کینٛہہ تعمیٖر۔ وۄنۍ ترٛاوو اکھ نظر مومن صٲبِ شاہ رحمتہ اللہ علیہ سٕنٛدِ حالات زندگی پٮ۪ٹھ۔ یِم کتھ سنس منٛز چھِ، پیدٲیش کتھ چھِ یِہنٛدِ سنس منٛز، تہٕ تمہِ پتن یتھ صوٗفیزم کِس عالمس منٛز، تصوف کِس دُنیاہس منٛز قدم ترٛاونہٕ خٲطرٕ، یتھ زن ہر کُنہِ مرحلس منٛز اکہِ اُستادٕچ ضروٗرت چھِ آسان، تہٕ صوٗفیت کِس مرحلس، تصوف کِس دُنیاہس منٛز یتھ زن مرشد ونان چھِ أسۍ، اور یِہنٛدۍ مرشد پاک کٕم ٲسۍ، تمہِ پتہٕ کِتھ کٔنۍ لٔگۍ یِم یتھ صوٗفیانہ ماحولس، یِمو کوٚر اکھ اعلیٰ مقام حٲصِل یتھ تصوف کِس دُنیاہس۔ تھدِ پایِکۍ حظ یہِ چھِ یِم عارف باللہ حضرت مومن صٲب۔ البتہ یۄس زن یِہٕنٛز سۄ لایف ہسٹری چھِ، تَمِچ چھِنہٕ اَسہِ پوٗرٕ علمیت کینٛہہ۔ یِم ییٚلہِ آیہِ یور، یِہِنٛدِ یِنہٕ پٮ۪ٹھ چھِ اَسہِ پتہ کہِ پتہٕ چھِ یِمن اولاد تہِ ٲسمٕتۍ، یِمن منٛز وَنان أمِس چھِ ٲسمٕتۍ عارف صٲب وغیرہ، تِم چھِ ٲسمٕتۍ یِہِنٛدۍ اولاد، مگر تِم چھِنہٕ ییٚتہِ روٗدمٕتۍ پانہٕ کینٛہہ، تِم چھِ ٲسمٕتۍ یِتھ پٲٹھۍ مومن صٲب آو، یِم چھِ بوزنہٕ پٲٹھۍ، یِم چھِ پانپرٕکۍ اصلی، پتہٕ آیہِ یور، تھووُکھ تشریٖف ییٚتہِ، اشاعت دیٖنہٕ خٲطرٕ ٲسۍ یِم اورٕ یورٕ پھیران، مطلب تتہِ پٮ۪ٹھ آیہِ واریاہن علاقن ٲسۍ پھیران اشاعت دیٖنہٕ خٲطرٕ، تہٕ پتہٕ کوٚرُکھ ییٚتہِ قیام۔ قیام کٔرِتھ چھُ یِمو تشریٖف نیومُت پتہٕ، تہٕ ییٚتی چھِ وٕنکیٚس تشریٖف تھٲیِتھ۔ أسۍ چھِ مۄردٕ تہٕ یِم چھِ زِندٕ۔ تہٕ یہِ چھِ تَمہِ پتہٕ یِہِنٛدۍ اہلِ کار ٲسۍ، تِم چھِ اورٕ یورٕ، مطلب، یِہِنٛدۍ اولاد ٲسۍ، تِم گٔے باقین جاین۔ تِہِنٛز تہِ چھَنہٕ بایو ہسٹری، مطلب، لایف ہسٹری چھَنہٕ تِہِنٛز تہِ پتہ، تِم کَتٮ۪تھ چھِ وٕنکیٚس، کوکُن گٔے، کیٛاہ گٔے، کیٛازِ اَسہِ کَرے واریاہ کوٗشِش کہِ اَمِچ یہِ گوٚژھ اَسہِ پتہ لَگٕنۍ کہِ یِہِنٛدۍ اولاد کم کم ٲسۍ، مطلب، ناو بوٗزۍ، مگر پتہ لٔج نہٕ تِم کَپٲرۍ چھِ گٔمٕتۍ اشاعت دیٖن خٲطرٕ، پتہٕ کَتٮ۪تھ چھُکھ تشریٖف۔ وۄنۍ یژھو تۄہہِ نِش زانُن کہِ مومن صٲب شاہ رحمتہ اللہ علیہ سُنٛد کانٛہہ اشعار یژھو باوُن، یتھ پروگرامس رنگت لگہِ ہاو، یُس تۄہہِ یاد چھُ مومن صٲب رحمتہ اللہ علیہ سُنٛد کانٛہہ شعر۔ مومنو پتھ رٹ زٮ۪و، قطرس دٔریاو پیو چو، قطرن دٔریاو چو، ارفق من اللہ، لوٚبُتھ ہے تہٕ لوٚبُتھ کیٛاہ۔ مومن صٲب چھِ ٲسمٕتۍ تھدِ پایِکۍ شٲعر۔ اتہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ، مطلب، یِہُنٛد چھُ، یہِ چھُ سمندر۔ اتھ سمندرس منٛز ؤسِتھ یُس وسہِ اتھ منٛز، ییٚمِس یہِ سنہِ، سُے زانہِ امِچ قدر۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق، انشاء اللہ المستعان، کہِ أسۍ کرو اتھ پٮ۪ٹھ یِہنٛدِس، اتھ یُس یِہُنٛد سوانح عمری چھِ یا یِہنٛدِ یہِ کلام چھِ، اتھ کرو أسۍ کوٗشِش کہِ یہِ گوٚژھ برونٛہہ پکُن، لُکن تام واتُن۔ تہٕ کوٗشِش چھِ امِچ کہِ سٲری کلام چھِنہٕ گٔمٕتۍ جمع کینٛہہ، واریاہن چھِ گٔمٕژ جمع، تتھ چھِ اَسہِ کِتاب تہِ بنٲومٕژ، سۄ کٔر اشاعت تہِ، تہٕ تتھ چھُ کلامِ مومن صٲب ناو اتھ۔ تۄہہِ نِش یژھو زانُن، ییٚمِس چھُ اکھ شعر فرمومُت، سُے بُلبُلا رچھ پنجرس منٛز یُس نہٕ مری زانٛہہ، سُے بول باشا بوز کنو یُس نہٕ کھری زانٛہہ۔ تۄہہِ نِش یژھو زانُن امیُک مطلب کیٛاہ چھُ باسان؟ امیُک مطلب چھُ سُے بُلبُل حظ، یعنی یہِ چھُ اتھ أنٛدرٕ یُس ژےٚ أنٛدرِم بُلبُل چھُے، أنٛدرٕ پنُن دِل چھُے، وجوٗد چھُے، اتھ کر ژٕ رٲچھ تمہِ آیہِ، یہِ رچھُن ژٕ تمہِ آیہِ، یُس نہٕ زانٛہہ مری۔ أمِس دِ معرفتٕچ یہِ ہسا یہِ تربیت، أمِس دِ دیٖنی اسلامٕچ تربیت، یہِ گژھِ پھۄلُن تہٕ پھوٗلُن امہِ سۭتۍ معرفت۔ بول باشٕچ ذِکِر۔ بول بوشٕچ ذِکِر گٔے سۄے کہِ بول، ژٕ کر سُے بول بوش یُس قرآن و حدیث سۭتۍ ثٲبت آسہِ۔ معرفتُک بوٚرُت کلام گژھِ آسُن سُہ۔ اور لاسٹس چھِس فرماوان مومن صٲبو، ہوش دِلس کر ییٚمہِ زمانے، مومن ٲسِتھ یُتھ نہٕ شرکُک واز پرکھ زانٛہہ۔ مرحبا۔ اتھ چھُ یی مطلب کہِ أسۍ چھُ کرُن کوٗشش کہِ أسۍ پکو خۄدایس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وآلہ وسلم سٕنٛدِس فرمانس تحت۔ تہٕ اتھ چھِ کوٗشش کرٕنۍ یُتھ نہٕ أسۍ اسلامس منٛز، اسلام کِس دٲیرس منٛز أژِتھ آسو، أسۍ آسو شیطان سٕنٛز کامہِ کران، أسۍ آسو ظُلُم کران، أسۍ آسو لُکن یہِ حظ یہِ دھوکہٕ دِوان، أسۍ آسو لُکن ہُنٛد حق کھٮ۪وان، أسۍ آسو کٲنٛسہِ تکلیف دِوان۔ اسہِ چھُ تہِ کرُن ییٚمہِ سۭتۍ اسہِ أنٛدرِم یہِ وجوٗد روزِ سیوٚد، ییٚمہِ سۭتۍ أسۍ آیندٕ خٲطرٕ کامیاب روزو تہٕ امہِ سۭتۍ پھرِ نہٕ اسہِ شیطان پتہٕ کینٛہہ۔ اگر أسۍ دیٖنس منٛز أژِتھ پتہٕ کرو تِم کامہِ یتھ شیطان آسہِ خۄش گژھان، تمہِ سۭتۍ چھُ اسہِ پنُن آخرت تہِ تباہ گژھان تہٕ دُنیا تہِ گژھان تباہ۔ بوزنہٕ طور پننٮ۪ن بُزرگن نِش چھُ تۄہہِ بوٗزمُت چھُ یا کینٛہہ کِتاب چھُ تۄہہِ پرمٕژ، مومن صٲب رحمتہ اللہ علیہ سُنٛد کانٛہہ کرامات یا حالات زندگی ہُنٛد کانٛہہ واقعہ تیُتھ یُس تۄہہِ یاد چھُ؟ مومن صٲبنہِ کرامات چھِ واریاہ آسمَژٕ، تہٕ بظٲہِر چھِ دَپان، اَکہِ ساتہٕ ٲسۍ یِم پانہٕ، یِم ٲسۍ زٔمیٖندٲری تہِ کران۔ زٔمیٖندٲری منٛز ٲسۍ یِم، یہِ حظ یہِ داند تہِ وایان۔ داند واینَس منٛز ٲسۍ یِم اَکہِ ساتہٕ داند وایان تہٕ اَتہِ تھوٚوُکھ داند، کوٚرُکھ پانہٕ تَم۔ کُنہِ حدس تام وٲیِکھ زٔمیٖن تہٕ ییٚتٮ۪تھ یِمو تھوٚومُت اوس داند پٔکۍ، مومن صٲب اوس پننہِ عبادتس سۭتۍ گوٚوا کُن، کیٛاہ کرنہِ گٔیا، ریاضت کرنہِ گٔیا، تہٕ داندو ٲس تیٖژ ژھٕن سۄ سباقے سٲرٕے تھٲومٕژ وٲیِتھ۔ یہِ چھُ تِہنٛز کرامات۔ یِتھے پٲٹھۍ چھِ واریاہ تِہُنٛد کرامات۔ تہٕ بیٚیہِ چھُ یہِ حظ یہِ کرم بُلند چھُ اوسمُت تِمن، مطلب، یہِ چھُ کرم بُلند صٲب اوسمُت تٔمِس کران یہِ اَتہِ طٲلب اوس، سُہ اوس ییٚتٮ۪تھ کران پنُن فن۔ اصلی چھُ اوسمُت، یُس جشنہٕ چھُ اوسمُت کران، سُہ دٔرزٕ پٲتھٕر وغٲرٕ شغٲرٕ باقٕے چیٖز، سُہ اوس کران کرم بُلند۔ تہٕ اَتہِ پتہٕ دیُت تٔمِس انعام، وقتٕکۍ بادشاہن دیُت تٔمِس انعام، دوٚپنس، ہے، ژےٚ ہسا دِموے انعام۔ انعام وِزِ دوٚپُکھ تٔمِس، تٔمِس پیوٚمُت پتہٕ کرم بُلند اَمے ناو۔ بادشاہ اوس محلس پٮ۪ٹھ ہیٚرٕ کنہِ، ژوٗرمِس پورس پٮ۪ٹھ کتہِ اوس سا، یہِ اوس بۄنہٕ کنہِ۔ دوٚپنس، یوٗرۍ کھس، بہٕ نوازتھ انعامو سۭتۍ۔ تہٕ تٔمۍ دوٚپُس، نہ، تُہۍ دِیِو، تۄہہِ کیٛاہ چھُو انعام دیُن تہٕ أسۍ رٹو أتۍ، ییٚتی، أسۍ کرو ییٚتی پٮ۪ٹھ۔ دَپان، تٔمۍ دیُت پننہِ محلہٕ خانہٕ پٮ۪ٹھ ہیٚرِ، یِمو پِلنوو اَتھٕ، تِم گٔے تیٖتیٛاہ تھٔدۍ کہِ یہِ ووت ترٛیٚیمِس پورس پٮ۪ٹھ، اوس سا ژوٗرمِس پورس پٮ۪ٹھ، یِہُنٛد دستہِ مُبارک ووت توٚتُتھ تہٕ یِمو روٚٹ انعام۔ یہِ اوس کرم بُلند صٲبُن تہٕ مومن صٲبنِچ چھَنہٕ کتھے، مطلب، یِم کیٛاہ آسان۔ تہٕ ٲخرس پٮ۪ٹھ ییٚمہِ پروگرام کہِ حوالہٕ یِم تہِ سٲنۍ نوجوان چھِ، چوٗنٛکہِ اَمِچ ذِکِر چھِ أسۍ وقتس سۭتۍ سۭتۍ پنٕنٮ۪ن پروگرامن منٛز کران، یِم تہِ سٲنۍ نوجوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدٕمٕتۍ، یِمن منٛز ڈرگس چھُ، نشہٕ چھُ یا باقٕے یِم خرافات چھِ سٲنِس سماجس منٛز، واریاہ خرٲبی چھِ وٕنکیٚس اَسہِ نظرِ گژھان، یا وقتس سۭتۍ سۭتۍ یۄس زن سٲنۍ نٔو پیٖڑ چھِ، تِم چھِ یِمن خرافاتن ہٕنٛدۍ شِکار سپدان۔ ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ پیغام چھِو تُہۍ تِمن تام یژھان واتناوُن؟ سون پیغام چھُ یی کہِ سارنٕے گُزٲرِش، اَسہِ تہِ، سانٮ۪ن یِم اَسہِ بیٚنہِ بٲے چھِ، یار دوس چھِ، خاص کر یِم پننٮ۪ن اولادن مٲلۍ تہٕ ماجہِ چھِ، تِہنٛدِ خٲطرٕ چھِ یِہوٚے میسیج کہِ تِم تھاون پننٮ۪ن اولادن ہُنٛد خیال۔ گۄڈٕنٮ۪تھ تھاون تِم خیال، اَسہِ چھِ یِم بچہِ، یِم چھا دیٖندار چھا؟ ییٚمہِ ساتہٕ یہِ بالغ گوٚو، پتہٕ چھا یہِ دیٖندار؟ یہِ چھا نٮ۪مازِ کُن رٲغب گژھان؟ یہِ چھا قرآنِ شریٖفس کُن رٲغب گژھان؟ أمِس دِمو تربیت سۄ، یہِ ما چھُ خرافاتن کُن گژھان، یہِ ما چھُ کانٛہہ بد حرکت کران؟ تتھ چھِ واچ تھاوٕنۍ مٲلِس ماجہِ۔ وقتی طور کرٕ بہٕ گُزٲرِش وقتہٕ کٮ۪ن، مطلب، یِم زن، مطلب، ذمہٕ داران چھِ تِمن تہِ، یِم گامہٕ زِٹھۍ چھِ تِمن تہِ، یِم محلہٕ زِٹھۍ چھِ تِمن تہِ، اور یِم گرٕکۍ زِٹھۍ چھِ، خاص کر چھِ گرٕکٮ۪ن زِٹھٮ۪ن، تِم تھاون امیُک خاص خیال۔ ہمسایتس منٛز ما چھُ اسہِ کانٛہہ بچہِ تیُتھ یُس غلط چھُ کران، أمِس تھاوو خیال۔ اگر سٹارٹسٕے أمِس تربیت گۄڈٕنیتھٕے رٕژ لگہِ تہٕ بیٚیہِ روزٮ۪س واچ، انشاءاللہ یہِ گژھِ نہٕ غلط وتن کینٛہہ۔ تہٕ سٲنۍ گُزٲرِش چھِ یی سارنٕے مالٮ۪ن ماجٮ۪ن تام تہِ تہٕ وقتی گورنمنٹس تام تہِ تہٕ وقتہٕ کٮ۪ن یِمن، یہِ حظ یہِ، نوجوانن تہِ کرو، یِم رٕژِ وتہِ کُن چھِ، تِم کرن نظر گُزر، تھاون ہُمن باقٕے بچن کُن، کانٛہہ ما چھُ غلط وتہِ کُن کران، تٔمِس انن تورٕ پھِرِتھ یا تُہنٛدِس مٲلِس ماجہِ کرن انفارم۔ یہِ چھِ سٲنۍ ذمہٕ دٲری معاشرٕچ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ عبدالرشیٖد صٲب، یِم زَن ببہام علاقَس سۭتۍ تعلُق تھاوان چھِ اور کُنہِ نَتہٕ کُنہِ رنٛگہِ یِہِنٛدۍ تعلُقات چھِ مومن صٲبِ شاہ رحمتہ اللہ علیہ سٕنٛدِس یَتھ دربارَس سۭتۍ۔ اور آز یِہُنٛد عُرسِ مُبارک انعقاد سپدان، سٮ۪ٹھاہ لولہٕ سان، عقیٖدت سان۔ لُکَن ہٕنٛز کَتھ کَرو، لُکھ چھِ طرفاتَن پٮ۪ٹھ یِتھ مُختٔلِف ضلعن پٮ۪ٹھ نظرِ گٔے أسۍ لُکھ یَتھ عُرسِ مُبارکَس منٛز شرکت کرنہٕ خٲطرٕ اور فیض یاب گژھنٕچ کوٗشِش لگاتار جٲری چھِ اور وٕنکیٚس تہِ محفلِ سماعُک سلسلہٕ لگاتار جٲری چھُ۔ یِتھ کٔنۍ اَسہِ گۄڈٕنٮ۪تھ تہِ فرموو، ییٚتہِ اوس آز دۄیہِ دۄہَس محفلِ سماعُک انعقاد کرنہٕ آمُت، یَتھ منٛز زَن مومن صٲبِ شاہ رحمتہ اللہ علیہ سٕنٛدۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے تہٕ یَتھ محفلِ سماعٕچ رنگت دِنہٕ آیہِ۔ وۄمید چھم تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور کمنٹ سیکشنس منٛز کٔرِو ییٚمہِ پنٕنۍ راے ضروٗر درٕج۔ اور ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش، سہل چھا عشقنہِ ژنجہِ درُن یے، رژھِ رژھِ مژھِ ماز کھیوٚو یے لو۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین عاقب صٲبس سۭتۍ اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم، دِیِو اجازت۔ السلام علیکم۔